أسۍ چھِ وَنان 14 ربیع الاول، سُنی چھِ وَنان 12 ربیع الاول۔ پانہٕ ؤنۍ فرقہ وارانہ اختلافات ٲسۍ، یِم کَرہو ختم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ہفتہ وحدت یُس زَن 12مہِ پٮ۪ٹھ 14 ربیع الاولس تامَتھ مناونہٕ یِوان چھِ، یہِ چھُ امام خمینی رضوان اللہ تعالیٰ علیہ حکم دِوان۔ کہِ أسۍ چھِ وٕچھان شیعہ تہٕ سُنیَس درمیان چھِ اختلاف۔ شیعہ چھِ وَنان 14 ربیع الاول، سُنی چھِ وَنان 12 ربیع الاول۔ جان تہٕ بہتر چھُ یہِ سورُے ہفتہٕ رَٹو تہٕ اَتھ وَنو ہفتہ وحدت۔ یَتھ زَن کینٛہہ خاص مقاصد ٲسۍ، یِمو منٛز گۄڈٕنیُک اوس کہِ یُس زَن پانہٕ ؤنۍ فرقہ وارانہ اختلافات ٲسۍ، یِم کَرہو ختم۔ دوٚیِم مقصد، یُس زَن اَسہِ مشترکہ دُشمن، چاہے یہوٗد چھِ یا نصارا چھِ، یِمن خلاف گژھو أکِس صفس منٛز کھڑا۔ ترٛیٚیِم چیٖز، اسلامُک یُس سروٗ چھُ، چاہے سۄ برادری چھےٚ پانہٕ ؤنۍ یا برابری چھےٚ پانہٕ ؤنۍ، یا أسۍ وَنو اُمتس وٕچھو أکہِ اُمتِ واحدہ نظرِ۔ تہٕ ژوٗرِم چیٖز، رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس سیٖرتس تہٕ تٔمۍ سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ کرو عمل۔ ولی دورِ حاضرس منٛز اگر وٕچھو، اتھ خلاف چھِ واریاہ زیادٕ دُشمن کھڑا گٔمٕتۍ، یِمن زن یہِ اتحاد ہضم چھُنہٕ گژھان کِہیٖنۍ تہِ نہٕ۔ انشاءاللہ خداوند کریم دِیِن اَسہِ توفیق حقیٖقی دُشمن سمجھنُک تہٕ پرزناونُک۔